14 دۄہہِ کھوٗجُکھ أکِس قبر۔ کٔژِ دۄہہِ؟ گواہ چھُ موٗجوٗد ییٚتھۍ مجلِس منٛز وٕنکیٚسٕے۔ تٔمی تُلُس فوٹو۔ ہے، تورٕ ٲسۍ گٔمٕتۍ ڈاکٹر تہِ، تورٕ ٲسۍ گٔمٕتۍ یِم کرٛایم برانچ وٲلۍ تہِ وغیرہ۔ خبر کیٛازِ کھوٗجُکھ تٔمِس قبر؟ گام والٮ۪ن گژھِ نہ کینٛہہ تماشا لگُن اَتھِ۔ سورُے گام گوٚو تماشہٕ۔ کیٛاہ؟ ہے، فلٲنِس کھولن قبر، لڑکی أکِس۔ ییٚلہِ قبر کھوٗجِکھ، تِم ژٔلۍ سٲری۔ ہے، مُشُک اوس نا تَتہِ؟ 14 دۄہ ییٚلہِ أمِس قبر کھوٗجِکھ، ییٚلہِ یہِ قبرِ منٛز ٲس، کَتھ منٛز؟ بٕتھِس تُلوس فوٹو، دوٚپُکھ، أمِس چھُ پوسٹ مارٹم۔ تٔمِس اوس 14 دۄہَن کَلہٕ گوٚمُت یوٗتاہ بوٚڑ۔ یہِ اوس ہُنیومُت تٔمِس۔ اور کیٚمۍ ٲسۍ پروردگار، تٔمۍ سٕے پتہ کۭتیاہ ٲسۍ لچھن منٛز۔ بُتھ تہِ اوس أمِس ہوٚتمُت۔ مستس ٲسۍ تِم تیٖتۍ تِم کیٚمۍ حظ۔ سُہ فوٹو وُچھ مےٚ تہِ۔ پتہٕ اوس یہِ صاحب، یُس یتھ مجلس منٛز تہِ چھُ، یہِ اوس ہاوان پتہٕ کَرِ یِمن نۄشن کورٮ۪ن، "ہے، دِیِو نظر قبرِ منٛز کیٛاہ چھُ گژھان، ہے، وٕچھِو قبرِ منٛز کیٛاہ چھُ گژھان۔" اور وۄنۍ چوٗنٛکہِ پرٛون فوٹو تہِ اوس وائرل گوٚمُت تَمہِ ساتہٕ، پرٛون فوٹو تہِ، پتہٕ ٲسۍ یِم دۄشوے فوٹو تھاوان لرِ لوٚر۔ کیٛاہ؟ وٕچھِو ییٚمِس لڑکی ہُنٛد اَمہِ برونٛٹھ کیٛاہ حال اوس، میک اپ، کٕم کٕم تماشہٕ۔ دِیِو نظر، 14 دۄہہِ کیٛاہ گُزریو أمِس، ہوٚتمُت چھُ کلہٕ سورُے بُتھ وُتھ، اور کیٚمۍ چھِ پیٚمٕتۍ اَتھ۔ کیٚمۍ ٲسۍ نٔے نٔے کران، نٔے نٔے ٲسۍ کیٚمۍ کران، نٔے نٔے۔ أچھن منٛز تہِ ٲسۍ کیٚمۍ نٔے نٔے کران، بٕتھِس منٛز تہِ ٲسۍ کیٚمۍ، یہِ اوس سورُے ہوٚتمُت، سورُے بُتھ۔ دوستو، ییٚمِس پتہ آسہِ قبرِ منٛز گژھِ مےٚ یہِ، سُہ کیٛاہ نخرٕ کرِ، سُہ کیٛاہ بُمہٕ کڑِ، پتہٕ کیٛاہ کرِ سُہ؟ پتہٕ دپہِ، ہے، بہٕ بدلاو پنٕنۍ شکل، بہٕ کرٕ میک اپ، دۄن دۄن گٲنٛٹن بیٚہمہٕ کتھ شیٖشس برونٛٹھ کنہِ۔ افسوس کی بات، یِہے گٔے غفلتٕچ زندگی۔ اتھ بُتھ چھلُن چھُنہٕ منع کینٛہہ، پٲکی چھُ پسند پروردگارس، مگر دوستو، خلاف شریعت یِم چیٖز کرٕنۍ، تبٲہی تہٕ بربٲدی۔